صحابو فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ تُہنٛدِ اُمتٕچ تِم مستورات، یِم بد کلٲمی ٲس کران پننِس خاندارس سۭتۍ، یِم بُربل وہو تہٕ وہوڑ ٲس کران پننِس خاندارس مستورات، اور یِم غٲبت ٲسۍ کران، یِم منافقت ٲسۍ کران، یِم چُغل خوری ٲسۍ کران، یِم فساد ٲسۍ پھٲلاوان۔ دوٚپمَس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ دُنیاہَس اندر پننِس خاندارس زیادٕ وہو کران، لعن طعن کران، تٔمِس ٲس نہٕ کتھ دِوان کرنہٕ کِہیٖنۍ۔ پننِس خاندارس ٲسۍ یِم بُربل ونان، ناجٲیز الفاظ ونان۔ دوٚپمَس، ییٚلہِ یِمو انتقال کوٚر، پروردگار کائناتن دیُت ملکن حکم، دوٚپُکھ، "اے ملکو، یہِ کُس مستورات؟" "یہِ حظ چھِ فلٲنی مستورات۔" "تَلہٕ أمِس کٔرِو چیک، أمۍ چھا پننِس خاندار سٕنٛز مکمل حکمن ہٕنٛز تابعدٲری کٔرمٕژ؟ تَلہٕ أمِس ما چھِ غٲبت؟ یِم ما چھِ کانٛہہ فساد پھٲلومُت؟ یِم ما چھِ چُغل خوری پھٲلٲومٕژ؟ یِم ما چھِ فساد پھٲلومُت؟" دوٚپمَس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حظ چھِ تُہنٛدِ اُمتٕچ تِم مستورات، یِم یتھ گۄناہس منٛز ٲسۍ مُلوث۔ ییٚلہِ یِمو انتقال کوٚر، رۄبن دیُت ملکن حکم اور ملکو تُج یِم مستورات، أنِکھ یتھ وادی منٛز۔ زبٲنۍ کوٚر یکھ زوٚد، اتھ منٛز ترٲیکھ نارو زنجیٖر، أتھۍ منٛز ترٲوکھ اویزان۔ تا دورِ قیامت روزن یِم یِتھے پٲٹھۍ اتھ عذابس منٛز گرفتار۔ گوٚو معلوم چھُ سپدان، میانیو بزرگو، نوجوانو، اسہِ چھُ باسان کٲنٛسہِ ہٕنٛز غٲبت کرٕنۍ چھِ سہل، خاندارس کٔرۍ خانداری وہو جوڑا، أمِس چھُ باسان مےٚ چھِ سہل، خاندارس اوس واپس، أمِس چھُ باسان مےٚ کوٚر کُس تام کمال، خاندار تھووُن کھوژنٲیِتھ، پننہِ جایہِ چھُ آسان أکِس مستوٗراتہِ خیال، مےٚ ہیوٗ بہادُر چھُنہٕ کٕہٕنۍ۔ اکھ مستوٗرات چھِ کوٗشِش کران، بٕے خرچاو دُکانُک پونٛسہٕ تہِ، بٕے گژھٕ بازر تہِ، بٕے اَنہٕ کپُر تہِ، بٕے اَنہٕ وردن تہِ، بٕے گژھٕ خاندرس نِش تہِ، بٕے گژھٕ سماوار اَننہِ تہِ، بٕے گژھٕ، یہِ ہسا یہِ، موٚٹ آسہِ اَنٕنۍ تہِ گژھٕ بٕے، مےٚ چھُنہٕ تگنٕے أمِس خاندارس۔ وقتی طور چھِ یہِ بہادُر، مرنے کے بعد کیا ہوگا، اللہ بہتر جانتا ہے۔ وقتی طور باسہِ أکِس مستوٗراتہِ، میٲنِس خاندارس چھَنہٕ پَیی، میٲنِس گوٚبرِس چھَنہٕ پَیی، یِمن کیٛاہ تَگہِ اورٕ چیٖز اَنُن۔ وقتی طور باسہِ أمِس پَنُن پان بہادُر۔ کب تک؟ کۭتِس کالس؟ 50 ؤرین، 60 ؤرین، 100 ؤریس؟ کۭتِس کالس کرِ یہِ اکھ مستوٗرات پنُن پان بہادُری منٛز پیش؟ آخر مرنا ہے۔ ٲخٕر کار چھُ أمِس یہِ عالم ترٛاوُن، یہِ دُنیا ترٛاوُن۔ مگر بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم صحابن، اے میانیو صحابو، مےٚ وٕچھ مستوٗرات زبٲنۍ گنٛڈ کٔرِتھ، نارو زنجیٖر کُن آویزان۔ یِم ٲسۍ زیادٕ کلام کران، یِم ٲسۍ نہٕ کتھٕے دِوان خاندارس دُنیاہس اندر کرنہٕ، یِمن چھِ تفتیٖش لٔگِتھ۔ اللہ اکبر۔ لہذا یِمن چیٖزن ہُنٛد چھُ تھاوُن خیال أکِس مستوٗراتہِ واریاہ زیادٕ۔ پننِس خاندارس سۭتۍ کِتھ پٲٹھۍ چھُ کلام کرُن، مگر خاندارس تہِ پزِ تی کرُن، نتہٕ خاندار دپہِ، "آز بوٗز مےٚ واز، ہو مستوٗراتن چھُ جُکِتھ روزُن، یورٕ گٔژھِتھ لاگٮ۪س تفتیٖش۔ ژٕ مرنہٕ پتہٕ ترٛاوِ نہٕ ژےٚ کانٛٹہٕ نالہِ تہٕ ژٕ چھُکھا مےٚ واپس وۄتھان؟" ییٚمِس تہِ پزِ ماے محبت، یِتھ پٲٹھۍ ماے محبت ہیٚچھنٲوۍ أسۍ نبی رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ یِوان کُنہِ ساتہٕ سفرٕ پٮ۪ٹھ، اُمہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲس آسان ژوٚٹ بناوان، فرماوان، ییٚلہِ یِمن تھکاوٹ ٲس یِوان، یِمن اوس یورے ونان نبی رحمت صلی اللہ علیہ وسلم، "اے عائشہ، تَلہٕ ژٕ بیٚہہ سایٹس، بہٕ بناو پانے ژوٚچہِ۔" ییٚلہِ تھکاوٹ ٲس یِوان اُمہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس، پانے اوس نبی رحمت صلی اللہ علیہ وسلم فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس، دپان اوسُس، "تَلہٕ اَتہِ دِ یہِ بانہٕ یورٕ، بہٕ ہٮ۪مہٕ یِمن ساوجن دۄد۔" ییٚلہِ باسان اوس تھکاوٹ آیہِ اُمہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس، فرمان اوسُس، "اے عائشہ، تَلَے جاڑو دِ یورٕ، آز ڈُوٕ بہٕ پانے۔" اللہ اکبر۔ مٔنٛزۍ پیٚیی ژےٚ بستر ترٛاوُن، نتہٕ دپکھ بہٕ چھُس، یہِ ہسا یہِ، زنانن ہٕنٛز کٲم کران۔ نہ، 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 ییٚمہِ ساتہٕ بستر ترٛایکھ پانس پانے، دٔپۍ زِ یہِ چھُ نبی سُنٛد سُنت۔ ییٚمہِ ساتہٕ ژٕ گانٛد پیٚیی گٲو چاونہِ گژھُن، یہِ دٔپۍ زِ نہٕ کینٛہہ، نتہٕ گال گژھی مۄہنیو ٲسۍتٕے، خاندار ٲسۍتٕے، کہِ مےٚ کیٛاہ پیوٚو وۄنۍ نُٹہٕ کھٮ۪تھ، بانہٕ ہٮ۪تھ گانٛد گژھُن گاو چاوٕنۍ۔ یہِ چھِ زنانن ہٕنٛز کٲم؟ نہ، نہ، یہِ تھٲیِو نہٕ ذہنس منٛز۔ دٔپۍ زِ یہِ چھُ نبی سُنٛد سُنت۔ اگر جاڑو پیوٚوُے مٔنٛزۍ تُلُن، خانٛداری اوس تکلیٖف، پتہٕ دیُتُتھ یہِ ہسا جاڑو، یہِ زٲنۍ زِ نہٕ بہٕ چھُس مرد، بہٕ چھُس مُلٲزِم، بہٕ چھُس افسر، یا بہٕ چھُس مولوی، یا بہٕ چھُس عٲلِم۔ یہِ زٲنۍ زِ نہٕ پننہِ جایہِ تکبر تہٕ گُمنڈ کینٛہہ، یا یہِ زٲنۍ زِ نہٕ پننہِ جایہِ کہِ مےٚ گٔے گال۔ نہ، ژٕ تھٲیزِ مدِ نظر، اگر مےٚ جاڑو دیُت، یہِ چھُ نبی سُنٛد سُنت۔ ییٚمہِ ساتہٕ مۄہنیو تہِ آسہِ اَمہِ آیہِ، زنان مۄہنیو تہِ کرٮ۪س تِژھٕے قدر، نہ گژھِ ہۄے گرفتار گۄنہن منٛز تہٕ نہ گژھِ ہۄے گرفتار گۄنہن منٛز۔ رب الکائنات دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.